آداب، یہِ چھےٚ آکاش وانی۔ میٖر طارق بوزناوِ خبرٕ۔ گۄڈٕنِچن ہیڈلاینن پٮ۪ٹھ اکھ نظر۔ وزیر اعظم نریندر مودیَن کوٚر من کی بات پروگرامس منٛز مُختٔلِف موضوعن پٮ۪ٹھ خیالن ہُنٛد اظہار۔ ووٚنُکھ زِ بھارتن کٔر مُختٔلِف شعبن منٛز ترقی حٲصِل۔ سمٲجی تحفظ کِس شعبس منٛز آیہِ مُلکی سطحس پٮ۪ٹھ قٲبلِ قدر کارکردگی درج کرنہٕ۔ جموں کشمیرٕکۍ لیفٹیننٹ گورنر منوج سنہاہن کوٚر ملٹنسی سۭتۍ مُتٲثرن نفرن سۭتۍ مُلاقات۔ مُتٲثرن دِتُکھ انتظامیہ دٔسۍ پرٛٮ۪تھ مُمکِن مدد دِنُک یقین۔ تہٕ یوٗ ایس اوپن 2025 بیڈمنٹنس منٛز وٲتۍ بھارتٕکۍ زٕ نوجوان کھلٲڑۍ مردن تہٕ زنانن ہٕنٛدِس سنگلز کِس فاینلس منٛز۔ وۄنۍ چھُ پیش خبرن ہُنٛد تفصیٖل۔ وزیر اعظم نریندر مودیَن چھُ زور دِتھ ووٚنمُت زِ صحتس سۭتۍ سۭتۍ چھُ سمٲجی تحفظس تام مُلک پرٛٮ۪تھ شعبس منٛز 100% تکمیل کہِ احساس سۭتۍ برٛونٛہہ پکان، یۄس زن سمٲجی انصافٕچ اکھ شاندار تصویر تہِ چھےٚ۔ از ووٚن آکاش وانی پٮ۪ٹھ من کی بات پروگرامس منٛز پننٮ۪ن خیالن ہٕنٛز باوتھ کران وزیر اعظمن بین الاقوٲمی لیبر تنظیم I L O کہِ اکہِ رپورٹُک حوالہٕ دِوان زِ اکثر لوٗکن چھُ مُلکس منٛز سمٲجی تحفظ سکیمہِ ہُنٛد کانٛہہ نتہٕ کانٛہہ فٲیدٕ ضروٗر واتان۔ International labour organisation, I L O کی بڑی اہم رپورٹ I ہے۔ اس رپورٹ میں کہا گیا ہے کہ بھارت کی 64% سے زیادہ آبادی کو اب کوئی نہ کوئی سوشل پروٹیکشن بینیفٹ ضرور مل رہا ہے۔ ساماجک سرکشا، یہ دنیا کی سب سے بڑی کوریج میں سے ایک ہے۔ آج دیش کے لگ بھگ 95 کروڑ لوگ کسی نہ کسی سوشل سیکورٹی یوجنا کا لابھ پا رہے ہیں۔ وزیر اعظمن کوٚر بھارتس اندر أچھن ہٕنٛزِ بٮ۪مارِ ٹریکوما کِس خٲتمس مُتعلق عالمی صحت تنظیم، ڈبلیو ایچ او، کہِ اعلانُک تہِ ذِکر تہٕ ووٚنُکھ زِ یہِ چھُ تِمن لچھِ بٔدٮ۪ن لوٗکن ہٕنٛدِ محنتُک نتیجہٕ، یِمو رُکنہٕ ورٲے امہِ بٮ۪مارِ ہُنٛد مُقابلہٕ کوٚر۔ مُلکس منٛز 1975س اندر نافذ کرنہٕ آمژِ ایمرجنسی ہُنٛد ذِکر کران ووٚن وزیر اعظمن زِ لوٗکن ہٕنٛزِ شمولیت ہٕنٛدِ طاقتہٕ سۭتۍ ہیٚکہِ بڑِ کھۄتہٕ بڑِ بحرانُک مُقابلہٕ کرنہٕ یِتھ، تہٕ یہِ اوس لوٗکن ہُنٛد طاقتٕے، یِم نہ جُکے، نہ تھٔکۍ تہٕ نہ کوٚرُکھ جمہوریتس سۭتۍ کُنہِ قٕسمُک سمجھوتہٕ۔ اس دور میں جو ہزاروں لوگ گرفتار کیے گئے، ان پر ایسے ہی امانویہ اتیاچار ہوئے، لیکن یہ بھارت کی جنتا کا سامرتھیہ ہے کہ وہ جھکی نہیں، ٹوٹی نہیں اور لوکتنتر کے ساتھ کوئی سمجھوتا اس نے سویکار نہیں کیا۔ آخرکار جنتا جناردن کی جیت ہوئی، آپاتکال ہٹا لیا گیا اور آپاتکال تھوپنے والے ہار گئے۔ ہمیں ہمیشہ ان سبھی لوگوں کو یاد کرنا چاہیے جنہوں نے ایمرجنسی کا ڈٹ کر مقابلہ کیا تھا۔ اس سے ہمیں اپنے سنویدھان کو سشکت بنائے رکھنے کے لیے نرنتر سجگ رہنے کی پریرنا ملتی ہے۔ یوگ کہِ بین الاقوٲمی دۄہُک ذِکر کران، یُس زن ییٚمہِ رٮ۪تہٕ 21مہِ تٲریٖخ مناونہٕ آو، ووٚن نریندر مودیَن زِ مُلک تہٕ درُس دُنیا کیو کرور بدیو لوٗکو نیوٗ اتھ منٛز حصہٕ۔ وزیر اعظمن ووٚن زِ وۄنۍ چھِ زیادٕ کھۄتہٕ زیادٕ لوٗکھ یوگ پننہِ دۄہ دِشچہِ زندگی منٛز پاناوان۔ پننِس خطابس منٛز کٔر وزیر اعظمن زنانن ہٕنٛزِ زیر قیادت ترقی ہٕنٛز تہِ کتھ تہٕ ووٚنُکھ زِ یِم چھےٚ بھارت باپتھ اکھ نوٚو یِنہٕ کال بناونہٕ باپتھ تیار، تِکیازِ مُلکٕچہِ زنانہٕ چھَنہٕ صرف پننہِ باپتھ بلکہِ پوٗرٕ معاشرٕ باپتھ اکھ نٔو وتھ طے کران۔ وزیر اعظمن کوٚر مذہبی یاتراہن مُتعلق خیالن ہٕنٛز باوتھ کران کیلاش مان سروور یاترا، امرناتھ یاترا تہٕ جگن ناتھ رتھ یاترایہِ ہُنٛد ذِکر۔ وزیر اعظمن ووٚن زِ شمال پٮ۪ٹھ جنوب تام، مشرق پٮ۪ٹھ مغرب تام چھےٚ یہِ یاترا ایک بھارت شریشٹھ بھارت کہِ جذبٕچ عکٲسی کران۔ 3 جولائی سے پوتر امرناتھ یاترا شروع ہونے جا رہی ہے۔ لاکھوں شردھالو اس یاترا میں شامل ہوتے ہیں۔ اتر سے دکشن، پورب سے پشچم، یہ یاترائیں ایک بھارت شریشٹھ بھارت کے بھاؤ کا پرتیبمب ہے۔ میں یاتراؤں پر جا رہے سبھی سوبھاگیشالی شردھالوؤں کو اپنی شبھکامنائیں دیتا ہوں۔ جو لوگ سیوا بھاونا سے ان یاتراؤں کو سفل اور سرکشت بنانے میں جٹے ہیں، انہیں بھی سادھواد دیتا ہوں۔ بھارتن چھےٚ سمٲجی تحفظ چہِ عملہِ منٛز اکھ قٲبلِ ذِکر میٖلہٕ کٔنۍ حٲصِل کٔرمٕژ۔ مُلکس منٛز اوس 2015س منٛز سمٲجی تحفظٕچ کوریج 19%، یۄس زن 2025س منٛز ہُرِتھ 64.3% سپٕز۔ یِتھ پٲٹھۍ چھِ 94 کرور پیٹھۍ لوٗکھ کم کھۄتہٕ کم سمٲجی تحفظ کِس فٲیدس تحت اننہٕ آمٕتۍ۔ أکِس دٔہلِس دوران چھُ امہِ غٲر معموٗلی ہُررُک اعتراف محنت چہِ عالمی تنظیٖم ILO وَن پننہِ ILO state data بیسہِ پٮ۪ٹھ کوٚرمُت۔ سمٲجی تحفظ، یُس زن محنتٕچ عالمی تنظیٖم دٔسۍ بیان کرنہٕ آمُت چھُ، چھےٚ بُجرس، بٮ۪مارِ، بے روزگٲری، معذوٗری، زچگی، کامہِ دوران چھکہٕ لد گژھنس یا کماون وٲلِس نفرٕ سُنٛد مارٕ سپدن کِس صوٗرتس منٛز رٲچھ راوٹھ تہٕ یقینی آمدنی تام رسٲیی یقینی بناوان۔ بھارتہٕ کِس سمٲجی تحفظ کِس جامع نظامس منٛز چھِ سمٲجی بیمہٕ، بجٲیی ادٲیگی، بمعہ خوراک تہٕ روزنٕچ یقینی فراہمی ہیوۍ فٲیدٕ شٲمِل۔ جموں کشمیرٕکۍ لیفٹیننٹ گورنر منوج سنہاہن کوٚر آز سرینگرٕ تِمن نفرن ہٕنٛدٮ۪ن وٲرثن سۭتۍ ملاقات، یِم پٔتمٮ۪ن ترٛٮ۪ن دٔہلٮ۪ن دوران پٲکستان کٮ۪ن حمایت یافتہٕ ملٹنٹن ہٕنٛزو گولیو سۭتۍ مارنہٕ آیہِ۔ اتھ موقعس پٮ۪ٹھ ووٚن LG یَن زِ کٔشیٖرِ منٛز تِم ساسہٕ بٔدۍ بے گۄناہ تسلیٖم کرٕنۍ تہٕ تِہُنٛد یزتھ کرُن چھُ اکھ تٲریٖخی قدم، یِم پٲکستٲنۍ ملٹنٹو قتل کٔرمٕتۍ ٲسۍ۔ 1990 پٮ۪ٹھ وُنِس تام چھِ 40,000 پیٹھۍ لوٗکھ، یِمن منٛز عام شہری، سیکورٹی اہلکار تہٕ بچہٕ شٲمِل چھِ، چھِ ملٹنٹو دٔسۍ مارٕ سپٕدمٕتۍ۔ زیادٕ تر معاملن منٛز چھُنہٕ ملٹنٹو دٔسۍ عام کٲشرٮ۪ن ہٕنٛدِ قتلُک FIR درٕج کرنہٕ آمُت۔ تِمو ووٚن زِ واریاہو دٔہلیو پٮ۪ٹھ آیہِ یِم خاندان پسماندٕ تھاونہٕ تہٕ یِہٕنٛز آواز آیہِ نہٕ بوزنہٕ۔ انصاف نِش آو انکار کرنہٕ، تِہُنٛد احساس آو نظر انداز کرنہٕ، تِہٕنٛز دٔلیٖل آیہِ زٲنِتھ مٲنِتھ دباونہٕ۔ ییٚلہِ زن ہتہٕ بدیو خاندانو یہِ وننُک طاقت تہٕ حمایت حٲصِل کٔرمٕژ چھےٚ زِ تِہنٛدۍ دردِل چھِ پٲکستٲنۍ ملٹنٹو قتل کٔرمٕتۍ۔ لیفٹیننٹ گورنرن ووٚن ملٹنٹن ہُنٛد شکار سپدن والٮ۪ن نفرن ہٕنٛدٮ۪ن گرِکٮ۪ن، یِم زن سرکٲرۍ مُلازمتن ہٕنٛدۍ حقدار چھِ، زِ تِم کٔرِن پنٕنۍ کیس مُتعلقہٕ ڈپٹی کمشنرن نِش جمع۔ تِمو دیُت تِمن أکِس رٮ۪تس اندر تقرری ہٕنٛز عمل تیز کرنٕچ تہٕ یِمن عیالن مٲلی مدد دِنُک یقین۔ जो अनेक निर्दोष लोगों का पिछले अनेक वर्षों से यहाँ खून बहा, अनेक जानें गईं, लेकिन ये भी सच है कि उनकी फरियाद नहीं सुनी गई या उनकी मदद नहीं हो सकी। मैं जानता हूँ कि आप लोग दशकों से न्याय की आस लगाए हैं, लेकिन आज मैं कहना चाहता हूँ कि वो इंतज़ार ख़त्म हो गया है। एक तो मैं ये आग्रह करूँगा कि वो परिवार जो नियमतः नौकरी के हकदार थे, सरकारी नौकरी के, जो हिंसा में मारे गए या टेरर विक्टिम्स हैं, जिनको नहीं मिली है, वो अपने कंसर्न DC को 1-2 दिन में सरकार की ओर से आदेश जारी हो जाएगा। आप अपनी एप्लीकेशन डिस्ट्रिक्ट मजिस्ट्रेट को जमा करिए। अगर कोई परिवार बच गया है तो 30 दिन के अंदर उनकी नियुक्तियां कर दी जाएंगी। تِمو ووٚن زِ یِمن معاملن منٛز نہٕ FIR درٕج کرنہٕ آمُت چھُ، تِمن معاملن نسبت FIR درٕج کرنہٕ کِنۍ ہدایت دِنہٕ۔ تِمو ووٚن مزید زِ اسہِ پزِ ظُلم کرن والٮ۪ن خلاف آواز تُلٕنۍ۔ جموں کشمیرٕکۍ لیفٹیننٹ گورنر منوج سنہاہن چھُ ووٚنمُت زِ بھارت چھُ دُنیا چہِ ژوٗرمہِ بجہِ معیشت رنگۍ برونٛہہ کُن آمُت، ییٚلہِ زن بھارتُک ہمسایہِ مُلک پٲکستان غُربت کِس کھۄڈس منٛز پھٔسِتھ لاچار گوٚمُت چھُ۔ تِمو ووٚن زِ ییٚتہِ سٲنۍ نوجوان از جدت تہٕ کاربارس منٛز پنُن ناو کماوان چھِ، تتہِ چھُ پٲکستان پنٕنۍ نوجوان دہشت گردی ہٕنٛدٮ۪ن کیمپن منٛز سوزان۔ امیُک مقصد چھُ چھرا کٲشِرۍ مارٕنۍ، مگر اسہِ چھےٚ آپریشن سندورس تحت اکھ نٔو لٲن قٲیِم کٔرمٕژ تہٕ أسۍ دِمو دُشمنن کھۄرٕ ٹھِکرِتھ جواب۔ تِمو ووٚن زِ وزیر اعظم نریندر مودی سٕنٛدِس قیادتس منٛز چھےٚ تیز تر جامع ترقی یقینی بناونہٕ باپتھ تمام کوٗششہٕ کرنہٕ یِوان تہٕ سیکورٹی اہلکار چھِ یہِ کتھ یقینی بناونہٕ باپتھ کٲم کران زِ یِمن مُتٲثِر خاندانن گژھِ انصاف، پہچان تہٕ مدد میلُن، ییٚمِکۍ تِم حقدار چھِ۔ تِم ٲسۍ آز سرینگر ملٹنسی دوران مارنہٕ آمتٮ۪ن نفرن ہٕنٛدٮ۪ن وٲرثن ہٕنٛدِس اجتماعس خطاب کران۔ آز چھُ مُقدس محرم الحرام رٮ۪تُک ترٛیٚیِم تٲریٖخ۔ یِہوٚے چھُ سُہ رٮ۪تھ یَتھ منٛز نواسے رسول حضرت امام حسین علیہ الصلوۃ والسلام تہٕ تِہنٛدیو جانثار سٲتھیو کربلا کِس مٲدانس منٛز اسلام چہِ سربلندی باپتھ پنٕنۍ زُو پیش کٔرۍ۔ کربلا کٮ۪ن شہیدن خراج عقیدت ادا کرنہٕ کہِ غرضہٕ چھُ یِمن دۄہن عزادٲری ہٕنٛدٮ۪ن جلسن، مرثیہ تہٕ نوحہ خوٲنی ہٕنٛزن روح پرور مجلسن ہُنٛد سنز جٲری۔ شہادتوں کی داستاں کسی کے خاندان میں حسین سا کوئی نہیں۔ کرے گا کون سامنا یزید وقت کا یہاں؟ ہمارے درمیان میں حسین سا کوئی نہیں، حسین سا کوئی نہیں، حسین سا کوئی نہیں، حسین سا کوئی نہیں، حسین سا کوئی نہیں۔ سراپا صدق و وفا کو۔ انجمن شرعی شیعہ شریعت آباد بڈگامٕکۍ صدر سید محمد ہادیَن ووٚن کربلاہٕکۍ شہید پوٗرٕ انسٲنیت باپتھ اکھ مثال قرار دِوان زِ کربلا کِس مٲدانس منٛز یۄس قربٲنی تِمو پیش کٔر، سۄ روزِ قیامتس تام انصاف پسندن باپتھ اکھ زِندٕ مثال۔ آکاش وانی نیوز سرینگرس سۭتۍ کتھ کران ووٚن تِمو۔ امام حسین علیہ الصلوٰۃ والسلام نے اپنے ایک خطبے میں فرماتے ہیں کہ جو معروفات ہیں وہ ختم ہو رہے ہیں، جو اچھائیاں اور نیکیاں ہیں وہ ختم ہو رہی ہیں، اور منکرات جو ہے وہ اپنا سر اٹھا رہے ہیں، جس کے لیے پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم نے 23 سال محنت کی اور اسلام کے پیغام کو پہنچایا تاکہ امر بالمعروف اور نہی عن المنکر ہو سکے اور یہ انسانیت کے لیے انسان ساز ماحول فراہم کیا جا سکے۔ تو اس مہینے میں جو واقعہ پیش آیا وہ اسی فورس کے خلاف تھا جو منکرات کو معروفات میں بدلنے کی کوشش کر رہے تھے اور معروفات کو بھلانے کی کوشش کر رہے تھے، جس کا اثر یہ ہوگا کہ اگر ایسا ہی چلتا رہا تو آئندہ وہ پروڈکشن نہیں ہو سکتی جس کی تمنا جو ہے 1,24,000 پیغمبر علیہ السلام نے کی تھی اور جس کی تکمیل کے لیے دین اسلام آیا تھا۔ تو اسلامی پیغام کو اور اس کے عملی پہلو کو بچانے کے لیے امام حسین علیہ الصلوٰۃ والسلام نے روز عاشورہ سرزمین کربلا پہ ایک بہت بڑی قربانی دی تاکہ آئندہ قیامت تک یہ فلسفہ سب کے سامنے واضح اور روشن ہو جائے۔ نشہ مکت بھارت ابھیانس تحت سماج نشہ چہِ لعنژ نِش دوٗر تھاونہٕ باپتھ چھِ درُس مُلکس منٛز پرٛٮ۪تھ سطرس پٮ۪ٹھ کوٗشش جٲری، وزیر اعظم نریندر مودی سُنٛد پیغام۔ جہاں ایک طرف ہم یہ پریاس کر رہے ہیں کہ لوگ ڈرگس سے دور ہوں، وہیں دوسری طرف جو لوگ اس کی چپیٹ میں آ گئے ہیں، انہیں شکشت کرنے سے لے کر ان کے اپچار اور پنرواس پر بھی دھیان دیا جا رہا ہے۔ Say no to drugs. Jammu کشمیرس منٛز نوجوان امہِ لعنژ نِش دوٗر تھاونہٕ باپتھ ووٚن لٲزمی اقدامن متعلق سٲبق ویٹرنری آفیسر غلام رسول خان راجپوٗرین آکاش وانی نیوز سرینگرس سۭتۍ کتھ کران۔ نشہٕ کرُن چھُ یِمن جوان لڑکن گۄڈٕنیتھٕے صحتس پٮ۪ٹھ اثر پٮ۪وان، موتس دعوت دِوان۔ از کل یُس زن مسلہٕ چھُ، یہِ چھُ دُنیاہس منٛز اُبریومُت۔ پرٛٮ۪تھ کانٛہہ قوم، پرٛٮ۪تھ کانٛہہ مُلک چھُ امہِ بدعتہٕ ختم کرنہٕ خٲطرٕ زور دِوان۔ انفورسمنٹ یِم زن ایجنسی اسہِ منٛز اہم رول ادا کران چھِ، تمہِ مزید یِم زن اسہِ نشر و اشاعت، یِم زن اسہِ ریڈیو، یِم زن اسہِ خبرٕ دِوان چھِ، یِم زن اشاعت کران چھِ، ہائی لائٹ کران چھِ، یِہُنٛد چھُ اتھ منٛز مؤثر رول۔ تہٕ سون چھُ یِہوٚے طمع، یُس زن یہِ وبا چھُ، امہِ اثرات نِش گژھِ أسۍ نجات لبٕنۍ۔ یو ایس اوپن 2025 بیڈمنٹنس منٛز چھِ بھارتٕکۍ زٕ نوجوان کھلٲڑۍ آیوشی شیٹھی تہٕ تنوی شرما بالترتیب مردن تہٕ خواتین کِس سنگلز فائنلس منٛز وٲتمٕتۍ۔ 66مہِ نمبرٕچ کھلٲڑۍ تنوی وٲژ یوکرین چہِ کھلٲڑۍ بہروہاس 21-14، 21-16 سۭتۍ ہارنٲوِتھ خواتین سنگلز فائنلس، ییٚلہِ زن 20 وُہُر آیوشی شیٹھی تہِ أکِس بہترین مقابلس منٛز عالمی نمبر 6 کھلٲڑۍ 21-13، 21-23، 21-15 تہٕ 21-14 سۭتۍ ہارنٲوِتھ فائنلس ووتمُت چھُ۔ جنوب مغربی مونسون چھُ راجستھان کٮ۪ن باقین حصن، مغربی اتر پردیش، ہریانہ تہٕ دہلی ہٕنٛدِس پوٗرٕ خطس منٛز مزید برٛونٛہہ پوٚکمُت۔ بھارتی موسمیات محکمہٕ مُطٲبِق چھُ مونسون معمول کہِ تٲریخ برٛونٛہہ 9 دۄہ پوٗرٕ مُلکَس منٛز ووتمُت۔ موسمیات محکمَن چھُ ووٚنمُت زِ شمال مغربی خلیجی بنگال تہٕ اَتھ أنٛدۍ پٔکۍ مغربی بنگال تہٕ بنگلہ دیش کٮ۪ن ساحلی علاقَن منٛز چھُ ہوہُک کم دباو برقرار۔ بھارتن چھُ پٲکِستٲنۍ فوجُک سُہ سرکٲرۍ بیان رد کوٚرمُت، یَتھ منٛز تٔمۍ راتھ وزیرستانس پٮ۪ٹھ سپدیمتہِ حملہٕ باپتھ بھارتس راہ کھولمُت اوس۔ مرکزی سرکارن چھُ اکھ بیان جٲری کران پٲکِستانُک یہِ بیان رد کوٚرمُت۔ جوٚمہِ یونیورسٹی منٛز سپٕز آز رن فار پیس اینڈ انوویشنس تحت اکھ ریلی برآمد، ییٚمیُک سَن سیاحت محکمن کوٚرمُت اوس۔ خبرٕ اند واتناونہٕ برٛونٛہہ ہیڈ لاینن پٮ۪ٹھ بیٛاکھ اکھ نظر۔ وزیر اعظم نریندر مودیَن کوٚر من کی بات پروگرامس منٛز مُختٔلِف موضوعن پٮ۪ٹھ خیالن ہُنٛد اظہار۔ ووٚنُکھ زِ بھارتن کٔر مُختٔلِف شعبن منٛز ترقی حٲصِل۔ سمٲجی تحفظ کِس شعبس منٛز آیہِ مُلکی سطحس پٮ۪ٹھ قٲبلِ قدر کارکردگی درج کرنہٕ۔ جموں کشمیرٕکۍ لیفٹیننٹ گورنر منوج سنہاہن کوٚر ملٹنسی سۭتۍ مُتٲثرن نفرن سۭتۍ مُلاقات۔ مُتٲثرن دِتُکھ انتظامیہ دٔسۍ پرٛٮ۪تھ مُمکِن مدد دِنُک یقین۔ تہٕ یو ایس اوپن 2025 بیڈمنٹنس منٛز وٲتۍ بھارتٕکۍ زٕ نوجوان کھلٲڑۍ مردن تہٕ زنانن ہٕنٛدِس سنگلز کِس فائنلس منٛز۔ أتھۍ سۭتۍ ووت کٲشرٮ۪ن خبرن ہُنٛد یہِ بُلٹن اند۔ شامچہِ 7:30 بجہِ بوٗزِو تُہۍ آکاش وانی نیوز سرینگرٕ پٮ۪ٹھ کٲشرٮ۪ن خبرن ہُنٛد بُلٹن۔ توٚتام ٲسِن اجازت۔ خدا حافظ۔